خۄداے، آز یہِ لفظہٕ خٲطرٕ چھِ أسۍ شُکر گُزار۔ تہٕ اَسہِ چھُ بھروسہٕ زِ لوٗکن ہٕنٛزِ زندگی پٮ۪ٹھ پیٚیہِ تَمیُک سٮ۪ٹھاہ سون اثر۔ أسۍ چھِ زانان زِ یہِ تُلہِ شیطانس مژر، کیازکہِ سُہ چھُ یژھان زِ أسۍ گٔژھۍ پریشان روزٕنۍ تہٕ مایوس روزٕنۍ تہٕ بیٚیہِ گٔژھۍ بُرٕ سلوٗک کرٕنۍ۔ خۄداے، چون شُکریہ، اَسہِ نِش یہِ تہِ چھُ، سُہ چھُ تَمہِ کھۄتہٕ عظیٖم یُس زَن دُشمنَس نِش چھُ۔ آمیٖن۔ اچھا، تۄہہِ منٛز ٲسۍ واریاہ راتھ راتَس ییٚتٮ۪تھ یہِ وَنان، کیٛازِکہِ کۭژاہ لَٹہِ چھُ پَتہٕ بقایَن سۭتۍ سۭتۍ برٛونٛہہ کُن پَکُن مُشکِل گژھان، ییٚمہِ ساتہٕ اَکھ زٕ مجلِس تۄہہِ اَتھٕ گژھن۔ بہٕ کَرٕ تۄہہِ مُختصر پٲٹھۍ خُلاصہٕ زِ یشعیاہ 1 منٛز ٲسۍ أسۍ اَکھ بُنیٲدی آیت، معٲفی دِیِو، افسسیوں 1:17-19 منٛز، ییٚتٮ۪ن پولسن دُعا چھُ کران، یہِ چرچس منٛز گژھن تہٕ عرفان حٲصِل خۄدایس تہٕ تس سٕنٛزِ جٲنی مُتعلق زِ تِم زانن خۄدایس۔ تہٕ یہِ وۄمید تِمن پانس چھِ تتھ بُلاونس پٮ۪ٹھ تمہِ وۄمیذ ہٕنٛز نوٗر تہٕ عرفان سٕنٛدۍ تِمن حٲصِل سۄ تعریٖفن لایق کٲم، ییٚمہِ خٲطرٕ مسیحن چھُ بُلوو، سُہ شاندار زندگی، ییٚمہِ خٲطرٕ سُہ بُلاونہٕ چھُ آمُت۔ تہٕ سُہ سمجھن پننہِ وراثت گٔے سۄ، یۄس تۄہہِ میلان چھِ۔ کانٛہہ تیُتھ چیٖز یُس دوٚیِم کٲنٛسہِ کمومُت آسہِ تہٕ پتہٕ آسہِ نوٚو تۄہہِ تحفہٕ کوٚرمُت دیُتمُت۔ پولسن ووٚن، میٲنۍ دُعا چھِ یی زِ تۄہہِ میلِن تسُنٛد عرفان یُس زن مسیحس منٛز تُہُنٛد چھُ۔ تمہِ پتہٕ چھِ 19مہِ آیژ منٛز تٔمۍ دُعا کٔرمٕژ زِ سُہ زانُن تہٕ طاقتس یُس زن میسر اوس تِمن تہٕ تِہنٛدِ خٲطرٕ مسیح سٕنٛدِ دٔسۍ تہٕ تِمن تھدٮ۪ن چیٖزن منٛز یُس سانہِ وراثت ہُنٛد اوس، سُہ گوٚو سکوٗن۔ بہٕ چھَسو پوٚز وَنان، پٔزۍ پٲٹھۍ۔ مےٚ چھُ پۄختہٕ فٲصلہٕ کوٚرمُت زِ سکوٗن روٚس ہُنٛد زیُن چھُنہٕ زِندگی منٛز کٕہٕنۍ مطلب تھاوان۔ مےٚ چھِ مسرت زِ میون بچاو سپُد، مگر بہٕ چھَسو پوٚز وَنان، یوٚدوَے مےٚ یَتھ بُتہٕ رٲژِ پٮ۪ٹھ فِکر مند، پریشان تہٕ مایوس چھُ روزُن، تہٕ بہٕ چھَس تیٚلی یَژھان زِ گژھِ جلد خۄدایَس نِش گژھٕنۍ گژھٕ بہٕ۔ مےٚ چھِ زِندگی منٛز سٮ۪ٹھاہ ؤری دۄکھَس منٛز گُزٲرمٕتۍ۔ مےٚ چھِ أکِس مسیحی ہٕنٛدۍ پٲٹھۍ سٮ۪ٹھاہ تکلیٖف تُلمٕتۍ۔ مےٚ اوس نہٕ پتہ سکوٗن کِتھ کٔنۍ چھُ حٲصِل کرُن، یُس زن مسیح دٔسۍ میون اوس۔ آز ہٮ۪کہٕ بہٕ تۄہہِ یہِ ؤنِتھ زِ تُہۍ چھِو نہٕ برٛونٛہہ کُن سکوٗن خٲطرٕ دُعا کرٕنۍ ضروٗری۔ یِم چیٖز گۄڈَے تۄہہِ نِش چھِ، تِمن مُتعلق دُعا کرُن چھُنہٕ ضروٗری۔ تِمن چیٖزن ہٕنٛدِ خٲطرٕ دُعا کرُن کٔرِو بنٛد، یِم چیٖز گۄڈَے تۄہہِ نِش چھِ، تہٕ خۄدایَس کٔرِو گُزٲرِش تہِ یہِ تُہُنٛد چھُ، تتھ مُتعلق دِیِو عرفان تہٕ تُہۍ ہیٚچھنٲوِو زِ روحٲنی طور کِتھ چھُ برٛونٛہہ پکُن تہٕ تُہنٛدِس روحس منٛز چھُ یہِ، سُہ کِتھ پٲٹھۍ سپدِ تُہنٛزِ زندگی لایق۔ تۄہہِ منٛز کۭتیاہ چھِ یہِ مانان زِ مسیحی آسنہٕ کِنۍ چھُ خۄداے تۄہہِ منٛز روزان؟ تُہۍ چھِو یہِ مانان؟ اچھا، وۄنۍ کرٕ بہٕ عرفانس مُتعلق کتھ۔ یوٚدوَے خۄداے تۄہہِ منٛز چھُ، تیٚلہِ یُس تس منٛز چھُ، سُہ تۄہہِ منٛز چھُ۔ تہٕ تۄہہِ نِش سُہ سورُے یہِ تس نِش چھُ، سُہ تۄہہِ تٔمۍ سٕنٛدِ طرفہٕ چھُ میلان تحفس منٛز، تہٕ سُہ استعمال کرُن، سُہ چھُ سکوٗنٕچ شہزاد، مہذبُک شہزاد۔ سُہ اوس پٔزۍ پٲٹھۍ خۄش مِزاج تہٕ خۄش یِوُن۔ خۄداے سُنٛد دربار چھُنہٕ چیٖز، سُہ چھُ مذہب۔ سُہ چھُ سکوٗن، راحت تہٕ پاک روحس منٛز مذہب۔ سکوٗن، راحت تہٕ پاک روحس منٛز۔ مےٚ چھُنہٕ باسان زِ پٔزۍ پٲٹھۍ توٚتام ہیٚکہِ تۄہہِ نِش سکوٗن ٲسِتھ، یوٚتام نہٕ تۄہہِ پنٕنۍ پہچان مسیحس منٛز سپدِ۔ نہ میلہِ تۄہہِ سکوٗن، توٚتام ہیٚکہِ نہٕ تۄہہِ راحت میلِتھ۔ آز شامس کرٕ بہٕ تۄہہِ سۭتۍ اتھ مُتعلق کتھ۔ بہٕ ونہٕ تۄہہِ زِ پانس سۭتۍ کوٗتاہ اہم چھُ۔ کۭتیاہ لُکھ چھِ پننِس پانس سۭتۍ أنٛدری کھۄفتن جنگ کران آسان، اما پوٚز تہِ سورُے أنٛدری دبٲوِتھ چھِ لُکھ نٮ۪بر سٔجِتھ دٔجِتھ چرچ گژھان، مگر أنٛدری أنٛدری کیٛاہ چھُ تِہنٛدِس دِلس منٛز چلان، تمیُک پَے چھُنہٕ لگان۔ چھُنہٕ لگان پَے۔ بہٕ چھَسو پوٚز وَنان زِ ییٚلہِ تُہۍ سکوٗنس منٛز چھِو آسان، تَمہِ ساتہٕ چھُ سٮ۪ٹھاہ جان باسان زندگی ہُنٛد پرٛٮ۪تھ کانٛہہ دۄہ۔ وۄنۍ پَرو یشعیاہ 54:12، یہِ آیت یۄس زَن تعریٖفن لایق چھِ زِ تُہۍ سٲری چھِو یہِ اتھ نِش وٲقف، ییٖتیٛاہ ہتھیار چانہِ نۄقصان خٲطرٕ یِن بناونہٕ، تِمو منٛز گژھِ نہٕ کِہیٖنۍ کارگر، تہٕ ییٖژاہ برخلٲفی تۄہہِ مُتعلق سپدِ، سۄ گژھِ رد۔ تفصیٖل سان بایبلس منٛز چھُ یوٗنان خٲطرٕ لیٖکھِتھ سکوٗن، مذہب، حفاظت تہٕ مخالفت کرن وٲلۍ پٮ۪ٹھ فتح یابی چھِ وراثت خۄداے سٕنٛدۍ خدمت گارن پٮ۪ٹھ۔ اَوٕ کِنۍ چھِ تُہنٛز وراثت منٛز سکوٗن تہٕ مذہب شٲمِل۔ اَوٕ کِنۍ چھِ تۄہہِ تہِ مذہبی قرار دِنہٕ آمٕتۍ۔ تحفظ خٲطرٕ گژھِ نہٕ تۄہہِ منٛز بھروسٕچ کمی آسٕنۍ۔ تحفظ ہیٚکہِ سپدِتھ تہٕ تُہۍ ہیٚکِو مسیحس منٛز پنٕنۍ پہچان بنٲوِتھ۔ تُہۍ روٗزِو بے خوف تہٕ طاقتور بٔنِتھ تہٕ ہیٚکِو پنٕنۍ مخالفت پٮ۪ٹھ فتح حٲصِل کٔرِتھ، یُس زن خۄدایَس منٛز تُہنٛز وراثت چھِ۔ وۄنۍ لگاو یشعیاہ 9 سٕنٛز یہِ آیات ہیٚرِ کنہِ۔ سارنٕے خٲطرٕ چھَنہٕ یوٗتاہ ہیوٚر کھالُن ضروٗری، مگر بہٕ چھَس یژھان تُہۍ ہیٚکِو یہِ یپٲرۍ وٕچھِتھ۔ یشعیاہ 9:6-7۔ چوٗنٛکہِ اَسہِ نِش زاو یہِ شُر، اَسہِ میوٗل یِتھ پٲٹھۍ اکھ شُر، تہٕ سرکار آسہِ أمۍ سٕنٛدِس پھیٚکِس پٮ۪ٹھ۔ بہٕ چھَس نہٕ مانان یہِ زِ یہِ کَتھ سپدان تَمہِ سرکارٕچ، یُس زَن سرکار آسان چھِ۔ میٛٲنۍ کِنۍ چھِ کَتھ سپدان سانہِ زِندگی پٮ۪ٹھ حکوٗمت کرنٕچ۔ اَوٕ کِنۍ آسہِ سرکار تسٕنٛدٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ، تہٕ اَوٕ کِنۍ یی تس اکھ بہتریٖن مُدبِر، طاقتور خۄداے، ٲخرس تام پوشن وول تہٕ سکوٗنُک شہزادٕ ناو تھاونہٕ۔ تسٕنٛز حکوٗمت آسہِ بڑان گژھان تہٕ تسُنٛد سکوٗن آسہِ نہٕ اَنٛد واتن وول۔ وۄنۍ رُکو ییٚتٮ۪ن تہٕ سونٛچو اتھ مُتعلق۔ تُہنٛزِ زندگی منٛز یوٚتام تسٕنٛز سرکار بڑان گژھِ، توٚتام روٗزِو تُہۍ سکوٗنس لطف تُلان۔ یوٚدوَے خۄداے تُہنٛزِ زندگی ہُنٛد خیالن تہٕ تُہنٛدٮ۪ن جذباتن پٮ۪ٹھ قوبوٗ سپدِ، تیٚلہِ ہیٚکِو سکوٗن محسوٗس کٔرِتھ، مگر یوٗتاہ زیادٕ زیادٕ قوبوٗ تسٕنٛدۍ دِیِو کرنہٕ، تیوٗتاہ مٲنِو تُہۍ تسُنٛد۔ تُہۍ یوٗتاہ تسُنٛد پٲٹھۍ سوٗنٛچِو، تُہۍ لٔہ لنگر چلٲوِو، پنُن وۄندٕ بٲیِو، کتھ کٔرِو، تیوٗت میلہِ تۄہہِ زیادٕ زیادٕ سکوٗن۔ مےٚ پیٚیہِ أکِس مِنٹس روزُن تہٕ پرٛژھُن، کیٛاہ تۄہہِ چھا سکوٗن ضروٗرت پننہِ زندگی منٛز؟ پٔزۍ پٲٹھۍ؟ تۄہہِ چھا یوٗت زاننہٕ پتہٕ تِم کینٛہہ بدلاو اننہٕ خٲطرٕ تیار پننہِ زندگی منٛز؟ کیٛازِکہِ بہٕ ہٮ۪کہٕ تۄہہِ ؤنِتھ زِ سکوٗن چھُ خۄداے سٕنٛدِ طرفہٕ تُہنٛدِ خٲطرٕ اکھ تحفہٕ پٔزۍ پٲٹھۍ، مگر تۄہہِ چھُ ژھانٛڈُن تہٕ سُہ حٲصِل کرُن چھُ تۄہہِ ہیٚچھُن۔ ییٚلہِ مےٚ ٲخٕر کار فٲصلہٕ کوٚر زِ مےٚ چھُ سٮ۪ٹھاہ کینٛہہ برداشت کوٚرمُت تہٕ وۄنۍ کرٕ بہٕ تی، یہِ ضروٗری چھُ یہِ زاننہٕ خٲطرٕ زِ میون سکوٗن کُس اوس ژوٗرِ نِوان، کیٛازِکہِ شیطان چھُ میون سکوٗن تھپہِ نِنہٕ وول۔ میٲنۍ کتھ تھٲیِو یاد، تس چھُ معلوٗم زِ تۄہہِ پٮ۪ٹھ کُس طریٖقہٕ گژھِ کارگر۔ سُہ چھُ یہِ تہِ زانان زِ اَسہِ کیٛاہ ہیٚکہِ زیادٕ زیادٕ پریشان کٔرِتھ۔ افسوٗس چھُ ییٚمہِ کتھِ ہُنٛد زِ سُہ چھُ اَسہِ سانہِ کھۄتہٕ تہِ بہتر پٲٹھۍ زانان۔ اما پوٚز، تُہۍ ہیٚکِو زٲنِتھ تِم چیٖز یِمو دٔسۍ تُہُنٛد سکوٗن ژوٗرِ یِیہِ نِنہٕ۔ تہٕ تُہۍ ہیٚکِو تِتھِ بدلاو پننہِ زندگی منٛز أنِتھ، یُتھ زن ہُم چیٖز دُبارٕ تۄہہِ پٮ۪ٹھ حٲوی ہٮ۪کن نہٕ سپدِتھ۔ مےٚ چھُ بھروسہٕ زِ تُہۍ چھِو تِتھی کینٛہہ چیٖز وٕچھن وٲلۍ، یِژھ کینٛہہ کتھ تہٕ تُہۍ وٕچھِو بیوٚن بیوٚن لوٗکن ہٕنٛدِ باپتھ سپدن بیوٚن بیوٚن کتھٕ، مگر از بوٗزِو تُہۍ ییٚتٮ۪ن نیرنہٕ برٛونٛہہ کینٛہہ تِژھ کتھٕ۔ ؤلِو، بہٕ وَنہٕ تۄہہِ اکھ کتھ، مگر اتھ مُتعلق کرو أسۍ مزید کتھ برٛونٛہہ کُن۔ کیٛاہ تۄہہِ چھا یہِ کتھ معلوٗم زِ یوٚدوَے تۄہہِ منٛز کینٛہہ لُکھ پننہِ کامہِ سۭتۍ کٲم تھاوان، تہٕ تیٚلہِ کیٛاہ سپدِ؟ تِم ہٮ۪کن زیادٕ زیادٕ سکوٗن حٲصِل کٔرِتھ۔ کامہِ کُن دِیِو زان۔ میون مطلب چھُ زِ تُہۍ دوٚیمٮ۪ن ہٕنٛدِ معاملس منٛز دخل اندٲزی ہٕنٛز کوٗشِش کران، ییٚلہِ زن تۄہہِ پننہِ زندگی ہٕنٛز بُرٕ حال چھُو۔ مےٚ تہِ اوس یہِ شوق زِ بہٕ دِمہٕ ہا پرٛٮ۪تھ کُنہِ تھپھ۔ مےٚ اوس دوٚیمٮ۪ن یہِ ونُن خۄش کران زِ تِمن کِتھ پزِ زندگی زُوٕنۍ، تہٕ یِتھ پٲٹھۍ اوس مےٚ پنُن سکوٗن راوان۔ بہٕ ٲسٕس پٔزۍ پٲٹھۍ کوٗشِش کران یِمن کامٮ۪ن منٛز شٲمِل گژھنٕچ۔ اما پوٚز، وۄنۍ چھَس بہٕ پانس ونان، جویس، ژےٚ کیٛاہ چھُے لین دین؟ تہٕ یِم کتھٕ چھِ مےٚ پننہِ زندگی کُن وٕچھِتھ ہیٚچھمٕژ زِ مےٚ کیٛاہ بدلاو چھُ اَنُن، یُتھ جان سکوٗن تہٕ لطف ہٮ۪کہٕ بہٕ تُلِتھ ہمیشہٕ۔ پٔزۍ پٲٹھۍ ہٮ۪کہٕ بہٕ سکوٗن تہٕ لطف تُلِتھ۔ مےٚ پزِ بدلُن لطف تُلنہٕ خٲطرٕ، مگر وۄنۍ چھُ مےٚ سکوٗن پسند بجایہِ تُہنٛزِ کامہِ سپدن شٲمِل۔ مےٚ چھُ پرٛٮ۪تھ کانٛہہ چیٖز آزمومُت۔ بہٕ چھَس نہٕ یژھان تَتھ پہاڑس أنٛدۍ پٔکۍ پھیرُن۔ کانٛہہ اکھا وَنیٛا؟ پٔزۍ پٲٹھۍ کانٛہہ وَنیٛا آمیٖن؟ پٔزۍ پٲٹھۍ۔ افسسیوس 2:14، بہٕ چھَس یژھان زِ تُہۍ وٕچھِو، کیٛازِکہِ مےٚ چھُ دۄیہِ خٲر میلان۔ کیٛازِکہِ سُہ چھُ سٲنِس ذاتس میوٗل۔ سون کُن آسُن چھُ سانہِ مِلژارُک طاقت، ییٚمۍ زن یہوٗدی تہٕ غٲر یہوٗدی کُنہِ کٔرۍ، تہٕ یۄس چھٔنۍ دِنہٕ خٲطرٕ منٛز دیوار اوس، سُہ ژھُنُن ترٛٲوِتھ۔ مےٚ چھُ یہِ سٮ۪ٹھاہ خۄش کران، پٔزۍ پٲٹھۍ چھُم خۄش کران۔ لوٗکن ہٕنٛز مُژکری نِش کِتھ میلہِ اَسہِ نجات؟ یہِ سمجھِتھ چھِ سۄ سون سکوٗن تہٕ یہِ زِ تِمو کوٚر یہِ برہم لوٗکن منٛز اکھ دیوار کھڑا کٔرِتھ، أسۍ ہٮ۪کو سکوٗن قٲیِم کٔرِتھ۔ بجایہِ یہِ زِ کٲنٛسہِ کرو پانس مُقابلہٕ، کیٛازِکہِ غور سان وٕچھِو یوٚدوَے، تہٕ تیٚلہِ چھُنہٕ کانٛہہ تہِ میون باسان، کیٛازِکہِ سون مول چھُ تَتھ پٮ۪ٹھ دٔرِتھ، یہِ زَن أسۍ مسیحس منٛز چھِ، بیٚیہِ نہٕ کُنہِ چیٖزس پٮ۪ٹھ۔ سانہِ تعلیٖمہِ ہُنٛد معیار یا سون اَن پَڑھ آسُن چھُنہٕ اَسہِ لۄکُٹ بناوان۔ أسۍ چھِنہٕ لۄکٕٹۍ یا بٔڑۍ بنان پننہِ ژَمہِ ہٕنٛدِ رنٛگہٕ سۭتۍ یا کُنہِ تہِ قٲبلیت سۭتۍ یا تبلیغ کرنٕچ قٲبلیت سۭتۍ۔ یۄس فرق أسۍ نسل، رنٛگ یا دوٚیمٮ۪ن چیٖزن ہٕنٛدۍ کِنۍ پٲدٕ چھِ کران، چھِ عیسیٰ ہس منٛز سٲرٕے پتھر پٮ۪وان تہٕ سُہ چھُ اَسہِ سکوٗن عطا کران۔ تۄہہِ اوو سمجھ تہِ کیٛاہ گوٚو؟ بہٕ ہٮ۪کہٕ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ دوستی کٔرِتھ، کیٛازِکہِ مےٚ چھُ معلوٗم زِ میون مول چھُ مسیحس منٛز تہٕ مےٚ چھُنہٕ کٲنٛسہِ سۭتۍ مُقابلہٕ کرنٕچ ضروٗرت۔ مےٚ چھَنہٕ کوٗشِش کرٕنۍ زِ بہٕ بنہٕ ہا تِہنٛدِ کھۄتہٕ بہتر، تِہنٛدِ کھۄتہٕ زیادٕ بننٕچ۔ مےٚ چھُنہٕ برٛونٛہہ کُن تِمن کتھن کُن زوٚن دیُن۔ اَسہِ پزِ نہٕ تِمن لوٗکن سۭتۍ نہ حسد تھاوُن تہٕ نہ ضد تھاوُن، یِمن سانہِ کھۄتہٕ زیادٕ چھُ۔ یوٚدوَے تُہۍ اکھ انہرِچ زنان چھَو یا ٲسِو 20 لٹہِ مہرٲنی ہٕنٛدۍ وٮ۪س بنیمٕژ تہٕ تُہۍ ٲسِو تٔمۍ سٕنٛدِ سۭتۍ تنگ تہِ آمٕتۍ، تہٕ وۄنۍ چھُ تُہنٛزِ سٮ۪ٹھاہ ٹٲٹھۍ وٮ۪سہِ ہُنٛد خانٛدر سپدن وول تہٕ وُنیُک تام تہِ چھُنہٕ تُہنٛد نمبر آمُت۔ پزر گوٚو یہِ زِ تۄہہِ چھُنہٕ برداشت گژھان تہٕ چھَو ناراضگی ہٮ۪وان گژھٕنۍ تہٕ تۄہہِ چھُنہٕ کِہیٖنۍ سمجھ یِوان، تۄہہِ چھَنہٕ شاید نوکری میلان، ییٚلہِ زن تُہۍ بقاین لوٗکن وٕچھان چھِو نوکری میلان تہٕ تُہۍ چھِو وُنہِ نوکری ژھانٛڈان۔ سٮ۪ٹھاہ سہل چھُ حسد کرُن تَس شخصس سۭتۍ یَس نِش تہِ کینٛہہ چھُ آسان، یُس زن سانہِ یژھنہٕ پتہٕ تہِ اَسہِ نِش چھُ آسان۔ مگر برٛونٛہہ کُن چھَنہٕ ضروٗرت حسد کرنٕچ، کیٛازِکہِ خۄدایَس نِش چھُ پرٛٮ۪تھ أکۍ سٕنٛدِ خٲطرٕ ذٲتی طور اکھ اکھ منصوٗبہٕ۔ تَس نِش چھُ تُہنٛدِ خٲطرٕ تہِ کانٛہہ منصوٗبہٕ آسان۔ خۄدایَس نِش چھُ تُہنٛدِ خٲطرٕ وقت، تہٕ ییٚلہِ زن تَس نِش چھُ میانہِ خٲطرٕ بیٛاکھ وقت، تُہنٛدِ خٲطرٕ چھُ تَس نِش اکھ طریٖقہٕ، ییٚلہِ زن میانہِ خٲطرٕ تَس نِش بیٛاکھ اکھ طریٖقہٕ چھُ۔ تہٕ مےٚ چھُ پنُن سکوٗن تھاونہٕ خٲطرٕ فقط یُتُے ونُن، بہٕ چھَس سٮ۪ٹھاہ خۄش، چاہے وننہٕ وقت کرٕ نہٕ بہٕ محسوٗس، مگر بھروسہٕ دٔسۍ ہٮ۪کہٕ بہٕ محسوٗس کٔرِتھ۔ بہٕ چھَس تُہنٛدِ خٲطرٕ سٮ۪ٹھاہ خۄش تہٕ بہٕ چھَس خۄدایَس پٮ۪ٹھ بھروسہٕ کران زِ سُہ یژھِ تہِ کرِ میانہِ زندگی منٛز پننہِ طریٖقہٕ، پننہِ وقتہٕ۔ حسدس مہٕ دِیِو موقعہٕ زِ سُہ کڑِ تۄہہِ ژوٚپ۔ خۄش روزُن ہیٚچھِو تِمن لوٗکن ہٕنٛدِ خٲطرٕ یِمن زن دۄیہِ خٲر میوٗلمُت چھُ۔ یِتھ پٲٹھۍ چھُ خۄداے اَمہِ اَکہِ طریٖقہٕ سۭتۍ سٲنۍ سمجھدٲری پرکھاوان، تہٕ یہِ چھُ بالکل پزر زِ سُہ اَنہِ تُہنٛزِ زندگی منٛز کٲنٛسہِ أکِس تۄہہِ نِش، ییٚمہِ سٕنٛز تۄہہِ ضروٗرت چھِ، تہٕ سُہ آسہِ تیُتھ کانٛہہ شخص یُس نہٕ تۄہہِ دۄیہِ خٲرس لایق سمجھان آسہِ ہے۔ یِتھ پٲٹھۍ چھُ سون حسد بیٚیہِ ہن بڑان گژھان۔ ٹھیٖک، یہِ چھُ اَسہِ ناراض کران، تہٕ بہٕ چھَسو از تۄہہِ یہِ ونُن یژھان زِ حسد چھُ ٲخٕر ناکار، یوٚتام نہٕ تُہۍ یِتھٮ۪ن لوٗکن ہٕنٛدِ خٲطرٕ خۄش گٔژھِو، یِمن تہِ میلان چھُ، یہِ زن تۄہہِ نِش پرٛاوُن یژھان چھِو تہٕ تۄہہِ نِش چھُو نہٕ۔ پننہِ وقتہٕ خٲطرٕ خۄدایس پٮ۪ٹھ بھروسہٕ کران، شاید میلہِ تۄہہِ تہِ۔ آمیٖن۔ تۄہہِ نِش یُس نفر چھُ، تٔمِس ؤنِو تبلیغ چھُ اصل۔ فِلِپِیو 4:6-7، کُنہِ کتھِ ہٕنٛز فِکر مہٕ کٔرِو، مگر پرٛٮ۪تھ کُنہِ کتھِ خٲطرٕ یی تُہنٛز گُزٲرِش تہٕ تُہنٛز دُعا التجا دٔسۍ شُکریہ سان خۄدایس برٛونٛہہ کنہِ پیش کرنہٕ، تہٕ تمہِ پتہٕ یی خۄدایہِ سُنٛد سکوٗن، یُس أسۍ سمجھنس قٲبِل چھِنہٕ، تُہنٛدِس دِلس منٛز، تُہنٛدٮ۪ن خیالن منٛز مسیحس منٛز محفوٗظ تھاونہٕ۔ تۄہہِ نِش کیٛاہ وۄمید چھِ تمہِ ساتہٕ آسان، ییٚلہِ زن تۄہہِ کُنہِ چیٖزس ضروٗرت چھو پٮ۪وان؟ سۄ گٔے عبادت۔ تہٕ بیٚیہِ تُہُنٛد خۄدایس کُن شُکر گُزار روزُن۔ شُکر گُزار اِنسان چھُ سٮ۪ٹھاہ سٮ۪ٹھاہ طاقتور آسان۔ پرٛٮ۪تھ کٲنٛسہِ اِنسان سٕنٛز ناکارگین کُن پنُن توجہ لگاوُن کٔرِو بنٛد تہٕ پننٮ۪ن کامٮ۪ن ہٕنٛز ناکارگی پٮ۪ٹھ تہِ وٕچھِو۔ کینٛہہ لوٗکھ یِم زن پنُن کامہِ مُتعلق سٮ۪ٹھاہ شکایت ٲسۍ کران، وۄنۍ چھِ تِمن شکایژن مٔشرٲوِتھ بیٚیہِ کینٛہہ پرٛاوُن۔ مےٚ اوس نہٕ اَمہِ خٲطرٕ کانٛہہ منصوٗبہٕ تیار کوٚرمُت۔ مےٚ ووٚن یِتھ پٲٹھۍ، اَوٕ کِنۍ بہٕ ٲسٕس۔ خۄداے، یِم زن کتھ تۄہہِ میانہِ دٔسۍ ووٚننو، یہِ چھُنا پوٚز، تُہۍ چھِو پننِس خانٛدار سٕنٛز غٲبت غٲبت کران؟ آمیٖن۔ مہربٲنی کٔرِتھ تھٲیِو یاد، تۄہہِ چھُ بامقصد احسان مند روزُن۔ تۄہہِ چھُو زٲنِتھ مٲنِتھ تہِ کرُن، یہِ تُہۍ بدمزاج بٔنِو تہٕ یُتھ نہٕ تۄہہِ جلدی شرارت کھسہِ۔ شکایت کرٕنۍ تہٕ غٲبت غٲبت کرٕنۍ کٔرِو بنٛد۔ کُنہِ تہِ کتھِ مُتعلق مہ گٔژھِو پریشان۔ خۄداے چھُ یژھان زِ أسۍ پرٛاوو سکوٗن تہٕ مسیح سٕنٛز سکوٗن، یعنی تُہنٛز روحٲنی سکوٗن، کرِ تُہنٛدِس دِلس منٛز راج تہٕ سُہ روزِ پرٛٮ۪تھ کُنہِ فٲصلس منٛز مجاز۔ مجاز کُس چھُ آسان؟ مجاز چھُ ونان زِ کُس زینہِ، تس کُس ہارِ۔ اَوٕ کِنۍ چھِ أسۍ اکھ کٲم یہِ کرٕنۍ زِ سکوٗن پننہِ زندگی منٛز راج دیُن کرنہٕ، خۄدایَن سکوٗن۔ اَسہِ اَوٕ مۄکھٕ بخشمُت یُتھ زن أسۍ ژینو جان تہٕ غلط۔ خۄداے چھُ سکوٗن عطا کرن وول تہٕ تِم مسلہٕ یِہُنٛد زن تۄہہِ منٛز کینٛہہ مُقابلہٕ چھِ کران، یا تِتھۍ کینٛہہ مسلہٕ یِمن زن مُقابلہٕ مےٚ چھُ پننہِ زندگی منٛز کوٚرمُت، مسلہٕ آسہٕ نہٕ اگر اَسہِ سکوٗن آسہِ ہے قبوٗل کوٚرمُت۔ آمیٖن۔ یِتھ پٲٹھۍ آز صُبحس وۄنۍ مےٚ ووٚن، أسۍ چھِ اکثر بیوقوٗفی ہٕنٛز کٲم کران، تِژھ کینٛہہ کامہِ کران، یِمن منٛز نہٕ سمجھدٲری چھِ آسان۔ پتہٕ چھِ أسۍ یہِ یژھان زِ خۄداے کرِ سورُے کینٛہہ ٹھیٖک۔ سکوٗن گژھِ پننہِ زندگی منٛز کٲم دِنۍ کرنہٕ۔ یاد تھٲیِو، یوٚدوَے کانٛہہ کٲم کرنہٕ سۭتۍ تۄہہِ سکوٗن چھُنہٕ میلان، تیٚلہِ مہٕ گژھِ سۄ کٲم کرٕنۍ، چاہے تۄہہِ یی نہٕ تَمیُک وجہ سمجھ، مگر تۄہہِ پزِ فکر تہِ کرٕنۍ سُہ سمجھنٕچ۔ تۄہہِ ہیٚکِو یہِ ؤنِتھ زِ بہٕ ہٮ۪کہٕ اَمیُک وجہ ؤنِتھ۔ بہٕ چھُس نہٕ اَتھ پارٹی سۭتۍ گژھنَس منٛز سکوٗن محسوٗس کران، یا بہٕ چھُس نہٕ وجہ زانان، اما پوٚز۔ ہُہ چیٖز مٔلۍ ہٮ۪نہٕ کِس معاملَس منٛز چھُس نہٕ بہٕ سکوٗن محسوٗس کران۔ تۄہہِ نِش چھُ پونٛسہٕ، مگر شاید وقت چھُنہٕ صحیح۔ مون زِ تۄہہِ نِش چھُ پونٛسہٕ، مگر خۄداے چھُ زانان، یِنہٕ والٮ۪ن کینٛہَن رٮ۪تَن منٛز پیٚیہِ تۄہہِ تُہٕنٛز ضروٗرت۔ بہٕ چھَس یژھان زِ تُہۍ کٔرِو اکھ وعدٕ زِ ییٚتٮ۪ن بِہِتھ سٲری لوٗکھ تہٕ ٹی وی دٔسۍ وٕچھن والٮ۪ن تہٕ خۄدایَس درمیان روٗزِن یہِ سکوٗن قٲیِم، یُتھ زَن یہِ ہمیشہِ تُہٕنٛدِ باپتھ اکھ اہم دۄیہِ خٲر بنہِ روزِ، تہٕ ییٚتٮ۪تھ نہٕ سکوٗن میلہِ، سۄ کٲم مہ کٔرِو زانٛہہ۔ آمیٖن۔ تہٕ ییٚمہِ کامہِ سۭتۍ سکوٗن میلہِ، فقط سۄے کٲم کٔرِو۔ یہِ نہٕ تُہُنٛد ضمیٖر مانہِ، تہِ مہ کٔرِو۔ یوٚدوَے تۄہہِ سکوٗن چھُو ضروٗرت، تیٚلہِ لٲگِوُن صحیح خیالاتن تہٕ صحیح کتھن کُن۔ یشعیاہ 26۔ یس سُنٛد من مےٚ کُن آسہِ پوٗرٕ پٲٹھۍ لوٚگمُت، بہٕ تھاون سُہ پرٛٮ۪تھ ساتہٕ پُرسکوٗن۔ اَوٕ کِنۍ چھُ یہِ ضروٗری زِ تۄہہِ کوٚرنو ذہن لگاوُن، کور کُن چھُو لگاوُن۔ پٔزۍ پٲٹھۍ۔ اکھ اہم آیت یتھ مُتعلق أسۍ آز کتھ کرو، سۄ گٔے یوحنا 14:27۔ ؤلِو پرو۔ بہٕ چھُس ژےٚ سکوٗن دِوان۔ پٔزۍ پٲٹھۍ چھُس بہٕ سکوٗن دِوان ژےٚ۔ جنتس گژھنہٕ برونٛہہ یہِ عیسیٰ ہن ووٚن، میانہِ خیال ہیٚکہِ سُہ سٮ۪ٹھاہ کینٛہہ بیٚیہِ ؤنِتھ، مگر تٔمۍ ووٚن، "بہٕ چھُس ژےٚ سکوٗن دِوان، پنُن سکوٗن چھُسے ژےٚ دِوان، یِتھ پٲٹھۍ دُنیا دِوان چھُ، بہٕ چھُسے نہٕ ژےٚ تِتھ پٲٹھۍ دِوان۔ چون من نہ گژھِ گھبراوُن تہٕ نہ گژھِ کھوژُن۔" کیٛاہ کانٛہہ چھا تۄہہِ منٛز سمجھان؟ تۄہہِ چھا یہِ کتھ سمجھ زِ تۄہہِ نِش چھُ سکوٗن تُہنٛدِس روحس منٛز؟ تۄہہِ چھُ تیوٗت سکوٗن یُتھ زن تۄہہِ ضروٗرت چھُ پٮ۪وان۔ تہٕ تُہۍ پرٛژھِو تیٚلہِ زِ تۄہہِ نِش چھُ سکوٗن تُہنٛدِس روحس منٛز۔ تۄہہِ چھُ تیوٗت سکوٗن یُتھ زن تۄہہِ ضروٗرت چھُ پٮ۪وان ہمیشہِ۔ تہٕ تُہۍ پرٛژھِو تیٚلہِ، کیٛازِ چھُس بہٕ پرٛٮ۪تھ ساتہٕ مایوس روزان؟ ؤنِو۔ کیٛازِکہِ تُہۍ چھِو سپدن دِوان۔ تُہۍ چھِو اتھ پنٕنۍ زندگی منٛز اجازت دِوان۔ تُہۍ چھِو تہِ بوزان یہِ زن تۄہہِ من ونہِ۔ تُہۍ چھِو پننہِ روحٲنی قوت بجایہِ پنٕنۍ جذباتن کِنۍ پکان۔ بہٕ ونہٕ تۄہہِ اکھ بہتریٖن مثال، کیٛاہ میٲنۍ مددگار یِن مےٚ سۭتۍ نٮ۪بر۔ اچھا، تۄہہِ چھُو تِژھِ جایہِ کھڑا سپدُن ییٚتٮ۪تھ تُہۍ سٲری وٕچھِو۔ اوکے، ؤلِو، ؤلِو، 1 مِنٹ خٲطرٕ پکناوو یہِ کُرسی ہیوٚر کُن۔ اچھا، ؤلِو، ؤنِو أسۍ لۄکُٹ خوٗبصوٗرت، نہ پتہٕ نہ سُہ۔ یاد چھُو نا؟ ہاں، پٔزۍ پٲٹھۍ ییٚتٮ۪تھ، ہاں۔ زِ گۄڈٕ کیٛاہ ہدایت دِژے مےٚ؟ ہاں۔ تۄہہِ چھُ ییٚتٮ۪تھ کھڑا روزُن۔ یہِ چھُنہٕ تٔمۍ سُنٛد نموٗنہٕ۔ یِتھ پٲٹھۍ أسۍ اِنسان چھِ آسان، یہِ بوٗزتو، یہِ گوٚو تُہُنٛد کل، اما جسم چھُ رژھ کھنٛڈ بیوقوٗف آسان۔ بہٕ چھَس فقط یژھان خوٗبصوٗرتی تہٕ سجاوٹ۔ اَتھ چھِ پننی یٲژ فِکر، کۭژاہ چھِ لَٹہِ ایلژی بنان۔ مثلاً، بہٕ بِہُن ترٛاوٕ کِہیٖنۍ نہٕ کَرُن تہٕ نٮ۪بر نیٖرِتھ رژھ کھنٛڈ سجاوٹ کرٕنۍ سٮ۪ٹھاہ بُرٕ حالتس منٛز۔ اَسہِ چھُ معلوٗم زِ سون روح کیٛاہ چھُ کرن وول۔ گاے چھُ ودان تہٕ گاے چھِ ٹھٹھا کٔرِتھ آسان۔ سُہ چھُ پرٛٮ۪تھ ساتہٕ کینٛہہ نتہٕ کینٛہہ سمجھنٕچ کوٗشِش کران۔ پتہٕ چھُ پریشان گژھان، یوٚدوَے کینٛہہ سپدِ، چھُ مایوس گژھان تہٕ پتہٕ چھُ تعریٖفن لایق آسان۔ جویس، یہِ اوس بڑٕ اصٕل۔ جوڈی۔ جوڈی اَنن وول، ییٚمۍ تِمن ووٚن، بہٕ کیٛاہ چھَس یژھان؟ یہِ چھُ بڑٕ اَسوُن۔ کوتاہ جان گژھِ ہے اگر أسۍ پکھٕ تہِ آسہٕ ہن، تٔمۍ أنۍ یِم پکھٕ کتہِ تام چرچہِ منٛز ژھٲنٛڈِتھ۔ پٔزۍ پٲٹھۍ۔ تۄہہِ لڑکن چھُ پرٛٮ۪تھ کانٛہہ چیٖز چرچس منٛز آسان۔ یہِ وٕچھِو، ییٚمِس کوتاہ سکوٗن چھُ تہٕ کتھ چھِ دراصل یہِ زِ أنٛدرٕ چھُ سورُے کینٛہہ ییٚمِچ تۄہہِ ضروٗرت چھِ۔ مگر تۄہہِ چھِ باقٕے گنٛدگی ترٛٲوِتھ اپور ترُن۔ تہٕ حٲصِل کرنہٕ باپتھ۔ مےٚ وٲتۍ پٔتِم 32 ؤری لوٗکن ہیٚچھناوان جسمس مُتعلق، تہٕ یہِ چھُ جسم۔ پٔزۍ پٲٹھۍ، یِم دۄشوے چھِ جسم۔ ییٚلہِ بایبل چھُ یہِ ونان زِ جسمہٕ دٔسۍ مہٕ پٔکِو، تمیُک مطلب گوٚو تُہُنٛد جسم، تُہُنٛد روح، تُہُنٛد روح چھُ تُہُنٛد من، تُہُنٛد چاہت تہٕ تُہُنٛد جذبات، تہٕ تُہُنٛد جسمُک بُتھ چھُ ونان زِ تُہُنٛد من، تُہُنٛد چاہت تہٕ تُہُنٛد جذبات کیٛاہ چھِ محسوٗس کران۔ امیُک دوٚیِم پہلو ہیٚکہِ یہِ ٲسِتھ زِ شاید چھِو تُہۍ خۄدایس منٛز یِتی سمجھدار زِ یِم دۄشوے چھِ کرٛوٗسس پٮ۪ٹھ کھارنہٕ یِوان۔ جسمہٕ کہِ مرنُک طریٖقہٕ چھُ یہِ زِ تۄہہِ چھِو نہٕ برٛونٛہہ کُن أمۍ سٕنٛز ضروٗرت پوٗرٕ کران، چاہے تُہُنٛد جسم کوٗتاہ تماشہٕ کٔرتن۔ تٔمی یوت تہِ کٔرِو تُہۍ پننِس روحس سۭتۍ تہِ فٲصلہٕ، بہٕ بوزٕ نہٕ چٲنۍ کتھ۔ ژٕ چھکھ پانس تھکھ تراوان، چاہے ژٕ تہِ تماشہٕ کرکھ پرٛٮ۪تھ کانٛہہ کتھ۔ سمجھنٕچ کوٗشش کر، یہِ ژٕ سمجھن چھُکھ یژھان۔ ژٕ روٗدُکھ دٔہکِس دۄہس روحس تابع۔ بہٕ نِمتھ ژٕ چرچ، أسۍ چھِ کانٛہہ مدد یژھان کرُن۔ تہٕ ژٕ کرکھ نہٕ مےٚ پٮ۪ٹھ پیٹھووُلی۔ أسۍ ہیٚچھو وۄنۍ روحس دٔسۍ پکُن۔ پٔزۍ پٲٹھۍ ہیٚچھو أسۍ وۄنۍ روحس دٔسۍ پکُن ہمیشہٕ خٲطرٕ۔ پٔزۍ پٲٹھۍ، پٔزۍ پٲٹھۍ۔ آمیٖن۔ بہٕ ونو وۄنۍ تۄہہِ، ییٚلہِ بہٕ یہِ کرنُک منصوٗبہٕ ٲسٕس بناوان، مےٚ سوٗنٛچ زِ میٲنِس ٹیٖمس منٛز کُس چھُ یُس زن مےٚ فوراً کرُن مانہِ، کیازِ کہِ مےٚ اوس منصوٗبہٕ بنوومُت از دوپہرس، اوٕ کِنۍ سوٗنٛچ مےٚ جوڈی کرِ جسمُک رول ٹھیٖک پٲٹھۍ، پتہٕ سوٗنٛچ مےٚ یہِ میٹ کرِ روح سُنٛد رول ٹھیٖک پٲٹھۍ، تہٕ یہِ باسہِ یہِ زن وول یِنہٕ وول چھُ، تہٕ یِمن چھُنہٕ زیادٕ ہیٚچھناونُک ضروٗرت۔ پتہٕ سوٗنٛچ مےٚ کینڈی لگہِ پوٗرٕ سکوٗن ذاتِ پاکس کِس رولس منٛز جان۔ پتہٕ سوٗنٛچ مےٚ یہِ ما گژھِ غلط، یِم سارنٕے چھُ أکِس شخصہٕ سٕنٛز نُمٲیندگی کرٕنۍ۔ مےٚ نِش چھِ اکھ زنان، اکھ مرد، سفید ژمہِ ہٕنٛدۍ زٕ نفر تہٕ کرٛہِنۍ ژمہِ ہٕنٛدۍ اکھ نفر۔ کیٛاہ یہِ روزا ٹھیٖک؟ کیٛازِ کہِ پتہٕ ووٚن اچانک خۄداین، یہِ چھُ بہتریٖن، کیٛازِ کہِ مےٚ منٛز چھِو تُہۍ سٲری کُنی۔ آمیٖن۔ چھُنا یہِ نفیٖس؟ آمیٖن۔ تُہۍ ہیٚکِو نیٖرِتھ، تۄہہِ ساروی کٔر بہتریٖن کٲم۔ پٔزۍ پٲٹھۍ شُکریہ۔ اکھ طریٖقہٕ ییٚمہِ کِنۍ تُہۍ روح کمزور تہٕ ذاتِ پاکس طاقتور باسہِ، اکھ طریٖقہٕ ییٚمہِ کِنۍ تُہۍ سکوٗن پرٛاونٕچ قٲبلیت ہیٚچھِو۔ پٔزۍ پٲٹھۍ جسمٕچ خٲہِشن گوٚژھ دیُن سُہ کرنہٕ تماشہٕ یہِ سُہ کرِ، سُہ دِیُس کرنہٕ، اما پوٚز؟ تُہۍ کٔرِو تی یہِ تُہۍ مُنٲسِب چھِو سمجھان، سکوٗن ژھٲنٛڈِو۔ تہٕ از کٔرِو ییٚتٮ۪ن اکھ فٲصلہٕ، سکوٗن چھُ میون۔ مےٚ چھُ وُچھمُت، بہٕ روزٕ سُہ حٲصِل کران، مگر اگر کانٛہہ یہِ کرِ تہٕ بہٕ کرٕ یہِ۔ بہٕ چھُس خۄداے سُنٛد اولاد، یہِ چھُ میانہِ وراثت ہُنٛد اکھ حصہٕ۔ شیطان، بوز، بہٕ گُزارٕ نہٕ پنٕنۍ زندگی پرٛٮ۪تھ ساتہٕ پریشان، پس ہمت گٔژھِتھ، غمگیٖن روٗزِتھ، گرُزِتھ روزنہٕ نار ژاپان ژاپان۔ بہٕ روزٕ نہٕ جذباتن تہٕ ماتحت۔ بہٕ چھُس خۄدایس مدد خٲطرٕ عبادت کران۔ پٔزۍ پٲٹھۍ چھُس بہٕ خۄدایس مدتہٕ خٲطرٕ عبادت کران۔ بہٕ چھُس پٔزۍ پٲٹھۍ خۄدایس مدتہٕ خٲطرٕ عبادت کران۔ مہربٲنی کٔرِتھ لگٲیِو بیٚیہِ یوحنا 14:27۔ بہٕ چھَس خۄش زِ یہِ چھِو تۄہہِ مدتہٕ باپتھ خۄدایس عبادت کران، مگر مےٚ چھُمو تۄہہِ گۄڈَے ووٚنمُت، سکوٗن باپتھ چھَنہٕ دُعا کرنٕچ ضروٗرت کینٛہہ، تۄہہِ نِش چھُ سکوٗن۔ تۄہہِ کٔرِوٕ دُعا زِ تۄہہِ میلہِ عرفان، یُس زن تۄہہِ ہمتی سکوٗن میلہِ۔ دُعا کٔرِو زِ تۄہہِ ہیٚیِو سمجھدٲری کٲم تہٕ کٔرِو سکوٗنٕچ صحیح چُناو۔ بجایہِ یہِ زِ بے ہمت گٔژھِتھ روٗزِو پہاڑس أنٛدۍ پٔکۍ چکر دِوان۔ بہٕ چھَس پنُن سکوٗن تۄہہِ دِوان، یُس سکوٗن تۄہہِ دُنیا دِوان چھُو، تیُتھ نہٕ، بلکہِ یُتھ زن تُہُنٛد من گھبرایہِ نہٕ، نہ کھوٗژِو۔ اَوٕ کِنۍ مہ ترٛٲیِو پنُن سکوٗن، نہ مہ کھوٗژِو، نہ بٔرِو فِکر۔ تہٕ نہ مہ بٔنِو کھوژٕ بوٚڑ۔ یہِ وَنُن ترٛٲوِو، بہٕ چھُس لاچار۔ کاش مےٚ آسہِ ہے سکوٗن حٲصِل گوٚمُت، کاش بہٕ آسہٕ ہا ییٚتٮ۪ن، مےٚ آسہِ ہے شٲمِل۔ بہٕ تہِ ٲسٕس اَکی وقتہٕ یی یَژھان۔ میون مطلب چھُ، بہٕ ٲسٕس نہٕ پنٛنِس خانٛدارَس ہِش۔ ڈیو چھُ زَنہِ پٮ۪ٹھَے پُرسکوٗن، اَوٕ کِنۍ چھَس بہٕ تَسٕنٛدِ باپَتھ فِکر ترٛٲومٕژ۔ سہل کَتھ۔ کیٛازِکہِ چھُ سُہ بِلکُل پَرواے کَران۔ مےٚ چھَنہٕ تِمَن لوٗکَن ہٕنٛز سَمجھٕے یِوان، یِمَن زَن یہِ پرٛژھو، "آز شامَس کیٛاہ چھُو تۄہہِ پَسنٛد کھٮ۪نہٕ خٲطرٕ؟" کینٛہہ تہِ چَلہِ، مگر مےٚ اوس گۄڈَے سوٗنٛچمُت زِ پَگاہ کیٛاہ کھٮ۪مہٕ بہٕ۔ کیٛازِکہِ مےٚ چھُ پَرواہ۔ مےٚ چھُ پرٛٮ۪تھ چیٖزُک پَرواہ۔ اَکہِ دۄہ تھوٚو مےٚ پننہِ کورِ برونٛہہ کنہِ اکھ خوٗبصوٗرت پٲجامہٕ ہٮ۪نُک مشورٕ۔ تٔمۍ ووٚن، "مےٚ چھُنہٕ ضروٗرت، بہٕ ہٮ۪کہٕ نہٕ یہِ لٲگِتھ۔ بہٕ ہٮ۪کہٕ کینٛہہ تہِ لٲگِتھ، شۄنٛگِتھ، مگر بہٕ نہٕ۔ بہٕ چھَس شۄنٛگنہٕ وقتہٕ تہِ تی لاگُن پسنٛد کران، یہِ میچ آسہِ کران۔ بہٕ چھَس پرٛٮ۪تھ ساتہٕ خوٗبصوٗرت یژھان روزٕنۍ۔" جان چھُ یہِ زِ أسۍ کرو تِم چیٖزن ہُنٛد پرواے، مگر مےٚ چھُ پرواے۔ اَوٕ کِنۍ پیٚیہِ مےٚ ہیٚچھُن سکوٗن پرٛاوُن۔ بہٕ چھَسو تۄہہِ یژھان، تُہۍ یقیٖن کٔرِو یوٚدوَے تۄہہِ کانٛہہ مرد، کانٛہہ تہِ شخص پُرسکوٗن یژھان روزُن، مےٚ چھُ معلوٗم کیٛازِ مےٚ چھُ ہیٚچھمُت۔ یوٚدوَے تُہۍ یہِ پروگرام ٲسِو وٕچھان تہٕ تۄہہِ چھُ آرامُک ضروٗرت یا پُرسکوٗن آسنُک ضروٗرت، تہٕ تیٚلہِ یژھٕ بہٕ یہِ زِ تُہۍ بوٗزِو وارٕ آیت یوحنا 14:27، "بہٕ چھُس ژےٚ سکوٗن دِوان۔" عیٖسیٰ ہن ووٚن، "بہٕ چھُسے ژےٚ پنُن سکوٗن دِوان۔" اَسہِ چھِ ضروٗرت سکوٗن پرٛاونہٕ باپتھ دُعا کرنٕچ۔ سکوٗن چھُ اَسہِ نِش، کیٛازِکہِ عیٖسیٰ ہن ووٚن۔ اَوٕ کِنۍ پَزِ اَسہِ دُعا کرٕنۍ زِ أسۍ پَکو سکوٗن دٔسۍ، یُس سکوٗن اَسہِ نِش چھُ۔ اما پوٚز، اَسہِ منٛز چھِ واریاہ خۄداے اَسہِ دیُتمُت سکوٗن، سکوٗن دِتھ، سکوٗن دِتھ، ییٚلہِ زَن تٔمۍ گۄڈَے چھُ ووٚنمُت، "مےٚ چھُ تۄہہِ پَنُن سکوٗن دیُتمُت۔" بہٕ چھَس زانان، سکوٗن چھُ ذاتِ پاک سُنٛد پھل، تہٕ ذاتِ پاک چھُ اَسہِ منٛز۔ اَوٕ کِنۍ کیٛازِ چھِو تُہۍ وَنان، "سکوٗن چھُ مےٚ نِش"؟ تۄہہِ منٛز چھُ پرٛٮ۪تھ دۄہ 50 لَٹہِ وَنُن، تیٚلہِ میلہِ تۄہہِ عرفان۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیٖسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیٖسیٰ سُنٛد محبت۔